أسي بناو فتنة هندس دوارس من بني سوهبت كم سيد نبراك الصالحة يمرد أصل رتين سيد واتو تبيهم نبرز الصابرة يم صبر كارن ولي أصل نمبر تري العارف هاي تبي الله يم ربس بحشانن ولي أصل تيم جاي علماء تيم جاي طالب علم بني مجلس كارو علماء هند مجلس بني المجلس المجلس كارو ديني بروغرام تيم لي مجلس المجلس بيهم يم المجلس خار أشي يلي سيمن صبر كارن والين سيد الله تعالى زانن والين سيد يمن عالمن سيد يلي سيمن سيد بيهم اش روزو زياد خو زياد فتنة نشان اور يشي تايم اچ اكڑی ہس یتھ تو مقصد یی اش کرو تھوڑا تے تنبیہ اش کرو اصلاح کرن کوشش اش کرو تنبیہ یم فتنہ کی مسائل کیا پی ذکر کرے تاکہ ل گسن الرٹ کم کم مسائل چھ بت گسن وے کیا کیا ہے کہ بت گچتا اور میانے بچاوچ بات کیا چھ اور بڑ بچاوچ بات چھ اش روزو علماء سیت وابستہ اش روزو تیمن سیت وابستہ یم اللہ تعالی چھ یاد کرن اش روزو مساجد سیت وابستہ اش روزو صبر کرن والے سیت وابستہ ودين الحق ليظهره على دين كله وكفى بالله شهيدا أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يقول الله جل وعلا كما ورد في سورة الأنفال بعد أعوذ بالله السميع العليم من الشيطان الرجيم واعلموا أنما أموالكم وأولادكم فتنة وأن الله عنده أجر عظيم وقال أيضا في موضع الآخر كما ورد في سورة المائدة وحسبوا ألا تكون فتنة فعموا وسموا ثم تاب الله عليهم ثم عموا وسموا كثير منهم والله بصير بما يعملون وقال أيضا في موضع الآخر فأما الذين في قلوبهم زيغ فيتبعون ما تشابه منه ابتغاء الفتنة وابتغاء تأويله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم إنا أعوذ بك من علم لا ينفع ومن قلب لا يغشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه ربنا اغفر لنا ولوالدينا ولأستاذنا وللمؤمنين يوم يقوم الحساب رب ارحمهما كما ربيانا صغيرا رب هب لنا من أزواجنا وذرياتنا قرة عين واجعلنا للمتقين إماما يا مقلب القلوب ثبت قلوبنا على دينك يا حي يا قيوم برحمتك يا أستغيث اولاً اللہ جل مجدہ کن تمام قسمک حمد تعریفات تحمیدات یم سند فضل احسان سہ کرو دعوہ اور بگو تہ برہ کن حاضر اور الحمدللہ یہ مجلس گئی منعقد اللہ تعالیٰ بنائن یہ مجلس خیر و برکت یہ مجلس یہ کی ہسا اس رت بوزو تین سان حسنات اندر درج اور یت اندر اختہ گسی کوتہی گسی اللہ تعالیٰ سے مگو تر درگزر درود و سلام برذات اقدس و اطہر سید الکائنات سرور کونین ساقی کوثر شافی محشر امام کائنات محمد رسول اللہ صلی اللہ تعالی علیہ وسلم تسلیما کثیرا سٹھا مشکور و ممنون انتظامیہ
مسجد دار الهدى پانتھا چوک يمو يي بابرکت يي مجلس منعقد کر الله تعالى دين من جزائي خير اور پنی عزیز پنی رفقا يمو يي ممکن بنو اور بلکہ رابطس اندر اس الحمد لله اور واریہ فکر اس کہ یہ پروگرام حس گش منعقد گسن یہ خیروک اخ پروگرام الله تعالى اس کا روزار پار یمن سارنی عزیزن رفیقن منتظمین معاونین متعاونین یہن جو سی سائی تی کوشش روز یت پروگرام منعقد کرنا سندر رب العالمین لیکن یہندس حسناتس اندر یہ رب یہ کیسا اس روت بوزو رب العالمین اتما چیز زیادہ پہلو حس بچنک اج دی تم نشن بچنک توفیق اور یت پر عمل کرنک ما عمل آسی رب العالمین تہ پر دی جس عمل کرنک توفیق برحال اس سری چھ واقف کہ ان کینک یو سی دور شو یہ فتنن ہن دور چہار پہر چھ ان کینس فتنہ ہر طرف چھ اس فترو سی تن ان کینس یت اس مانو کہ اچھ گیراو کر سراؤنڈ کر چھ اس فتنہ اور ساروی کھت خطرناک فتنہ گئی تم یم ایمان سوز فتنہ آسن یم سنس ایمانس خطر خطرناک بنن دشمنان اسلام تم چاہے کلمی طور یا مسلح ہتھیار و ذریعہ یم یسان چ اسلامی تعلیماتن مسخ کریں اور اسلام کن تعلیماتن نقب کشائی کریں آیا روز چھ آسان تہد یہ حرب یہ مسلمان شعوری غیر شعوری یہ کرون اس من فتنن اندر مبتلا اور اللہ تعالیٰ بچین یہ حالات چھ وچھان سیکولرزم لبرالزم سوشلزم اور دیگر الحاد دہریت مارکسزم مختلف ازم یم دینس خلاف ونکن استعمال یوان کرن اور یہن ونکنس یوتا حمل الحفیظ والامان یتن حالات اندر اس پہ شرعی رہنمائی حاصل کریں یمن فتنہ نشن اس پہ یم فتنہ سمجھن حس اور یل انسان یم سمجھ تیل ہے کہ پگہ پتہ یمن نشن بچت ورنہ یل شعور آس انسانس وچ یت تم انسان یہ احساس کر بس بیمار یہ گھن ڈاکٹرس علاج کر تیلی یل یہ سمجھ بس بیمار لیکن یل انسان شعور بس بیمار یہ گھن ڈاکٹرس دون چون نکاتن تحت کرو اس مختصر یہ مجلس من ان شاء اللہ گفتگو اولا فتنہ کیا وقوع گسان سانین اگر فتنہ واقع گسن یمچ اس آلریڈی بشارت چھ دتمت بشیر پیغمبر رسول اکرم صلی اللہ علیہ وسلم تیل کیا ضرورت اس فتنن متعلق زانن اس کی رہنمائی حاصل کرنی اس متعلق اور تریم چیز فتنہ کت پیٹ گئی شروعات یم کت آئے ابتدا کت پیٹ گئی اور چورم چیز فتنن ہند اقسام کمی کمی طریق سے یہ امت یہ نوجوان یہ مسلمان یا ات ایمانس خلاف کمی کمی اعتبار سے حملہ کرنا اور چورم تو آخری چیز بوزو ان شاء اللہ کیف نقاوم اس کت پہ بچو بچنچ کیا بات ہے اس نشان شرعی رہنمائی سن ان شاء اللہ اولا یہ چیز کہ یم فتنہ کیا چھ واقع گسان اتھ چھ ونان عربی یس اندر تمہیس تمہیس کیا گو تمہیس معنی گو یلی انسان کنی چیز صفائی کرے وچھ تو اش الحمدللہ اللہ تعالی کرین تم اس کاروبار برکہ یا علاق چھ کنی ہند اعتبار یوا معروف مان یا چیز زیادہ یہی کام کٹاس کام وغیرہ تو چھو اکس کنی شکل دیوان شیپ دیوان پتہ چھوس استعمال کرنک چیز بناوان یہ تو یت کٹائی کران صفائی کران اور پتہ چھ بنانی یت اس ونان چھ کان پروڈکٹ یا کان فنشر گڈ عربی اس من تہ ونان تمہیس ایت تمہیس معنی گو کان چیز صاف کرن شود بناون او
اور ییلی فتنہ چھنا تعریف کران فتنہ کتھ چھس ونان گڈ سمجھو یہ ہز قران مجیدن چھ فتنہ کرمت بمانا کفر تہ یا قران مجیدن چھ کرمت بمانا ازمائش ابتلاء بمانا مسلط سبدن قتل کس معنی اس مت چھ فتنہ آمد مگر ییلی لغہس من عربی زبان عربی ڈکشنری پٹھ نظر چھ تراوان اچھ ونا فتنہ گو ادخال ذہب فی النار سون تراو نارس اندر لتظہر جودته من رداعته تاکہ اس گسی واج یہ صحیح سون کچھ شود کچھ اور اسی کھوٹ سون چھ یہ کچھ سنور کیا چھ تراو نارس من سنس یہ چھ کھوٹا اور کھرا شود اور اسی کھوٹا چھ الگ الگ کران فتنہ چھ توے آسان تمہیس معنی گو اللہ تعالیٰ چھ اکس بندس أمس مسلمانس پنن آزمائشن اندر مبتلا کران تکیازِ یس جنت چھ ایمن میلی یوں ہی حس سوری ما گسی ردی ودی طور حس کھوٹ مال ما چھ جنتس من جنتس اندر گسی ایم شید آسن لہذا امی اعتبار چھ دنیا سی منز گوڈنیت نیمان پہچان کرن علیحدہ کرن یس کھوٹ چھ سو چھ طور کیپیبل کی اور یس یہ شود چھ یہوے واتی طور جنتن اندر گو لہٰذا فتنہ چھ توے واقع گژھان چھ سن تمہیس انسانس سن آزمائش انسانس سن مصیبت انسانس سن تکالیف انسان وچ حالات تم یہ چھ آسان صرف اہندس ایمانس آزمائش یہ گژھہ پور بن خراب یہ گژھہ بن شد تاکہ پگہ چھ یہ تمہ جنتک ورس بنن وول یت نہ کھٹ انسان آس تو چھ فتنہ گژھہ واقع اس کیا زانو فتنہ اس کیا فتنہ ہند رہنمائی حاصل کریں سیدنا حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ و اردا اہم مشہور قول یہ کران پان پانس متعلق بیان دپان کان الناس یسالون رسول اللہ صلی اللہ علیہ وسلم عن الخیر او کما قال رضی اللہ عنہ و اردا لکھ اس پرسان لکھ مراد چھ صحابہ تم ایسے ماں نبی رحمت صلی اللہ علیہ وسلم نشن پتہ چھ یا رسول اللہ صلی اللہ علیہ وسلم یت عمل کوت حض اجر تک تم ایسے حریص آسان عمل کرنس پہ اس لگ خوشک بحثن اس صرف خوشک بحث کران کیا اچھا آسان اصل عمل سے تعلق تم اس عمل سے تعلق تم ایسے پرسان یت عمل کوت اجر اس کرہ یہ عمل ایم پتہ ونہ پنی ذات اس متعلق كنت أسأل رسول الله صلى الله عليه وسلم عن الشر مگر بوسو سو صحابي يوس پیغمبر كريم عليه الصلاة والسلام سو شر اس متعلق کیا جی مخافتا ان يدركني نوس خوف کے بما گشت شر اس مس حالانکہ صحابن چھ جنت سرٹیفکیٹ رضی اللہ عنہ وردو ان یم چھ جنت سرٹیفکیٹ تو چھ شاعر ونان کہ عربی شعر اس اندر دپان چھ عرفت شر لا لشر لاقن للتوقی مین سا زون شر محض شر یوت مے زون امی گرد خاطر شر تاکہ مے گژھہ پہچان بہ گوس نہ شرس من مبتلا گژھن وچھ ییلی انسانس حلال ونو نہ امس گژھہ حرام تہ تمیز یہ کی پٹھ بچ ییلی امس صحیح ونو نہ امس گژھہ باطل تہ تمیز نہ کی پٹھ تری امس فکری چھ باطل یہ چھ اصول حظ کیازی عربی اس اندر چھ اکھ کوٹیشن یوان ون تورف الاشیاء بازداد چیز چھ یوان پہچان پنہ ضد سی ییلی کانس انسانس دپان ہے انہ گٹ حض گئی امس چھ ذہنس من تصور گاش کت چھ تیل تر امس فکر انہ گٹ یمس نہ تصور یس گاش کت چھ ونان تمس چیز کی کتھا انہ گٹ استن یا گاش استن گو توے چھ انسانس شر حض زانن گو گونیک چیز اس کیازی زانو شر تاکہ اس بچو امس نشن جیسے سیدنا حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ وردہ اسی سوال پرسان پیغمبر کریم صلی اللہ علیہ وسلم دیم چیز کیا فتنہ چھ سانس اختیار اس مز جیسے حدیث اندر چھ آمت آخری زمانس اندر بڑھن فحائشات اور تفاحشک سامان موسیقی آلاتی موسیقی ریشم انسان لاگی مرد حضرات یم بڑھن یہ چھ میانس اختیارس مز بوزا موسیقی کن کہین یہ مینس اختیارس من بلاگا ریشم کن کہین گو ات کری احتیاط اگرچہ یہ کام گھ یہ فتنہ یہ واقع مگر مے چھ فتنس من گھن تریم چیز چھ بے اختیار ات اندر چھ انسانس کہین اختیار مثلا دجال نیری اور دجالک اس فتنہ چھ یہ کیا دیتک عظیم فتنہ قرار
احاديث مباركن من شيء بلكي علماء شي لكان متواتر درجه پر تيم احاديث يمن مسكن سو ذکر شو كازي تكاد دجال سو فتنه اس ایمان سو فتنه يا اس ایمان اس خطر خطرناک باكن اس دجال رکي نا يا جو ما جو شكنا برکي دابۃ الارض نيري قران مجيدن كور ذکر زمين من نيري كيو مي كر انسان اس كات يا حق برکي گو يم گسن واقع يم ين مگر بكيا كار بكر سبيل بچنچ يلي دجالي اش كيا كارو جسي حديثن اندراو اش پرو كم چا ايات ده حديثن طالب علم ما شاء الله مز مز كارو سوال تاكي تو دروت انتراكشن دجال كي فتنه نيج بچنه خطر دوت اس نبي رحمت صلى الله عليه وسلم اخ نسك تو يها سا پرجو ام چي ابتدائي ده ايات يا اخري ده ايات کس طالب علم مز کس حكمه وني سوكو سوره مباركه شو ما شاء الله بارك الله لكم جميعا سورة الكهف هي كيف شو هذا؟ هي شو السبيل؟ هي شو بچنج؟ اور تريم چيز يلي كان چيز واقع غسي انسان شو اتندر يوايت يوتن يه كي حاصل كريت مگر اشا منع کرنا تو نه كرجن اتن سو چيز حاصل مثلا احاديث چن كتابن اندر شامت يس دريائي فرات چ عراق اسمن اتن يري سمسون پہاڑ آب گس خوشك سمسون پہاڑ نيري مگر تھی نا نیزو نو تمہ مزہ بوڑ چیز خبر مے مزہ چلی پتہ ذہن مزن یم تہ اشرات الساعہ یعنی علامات القیامہ یا یم فتن یم دن مسائل آئی نا اچھن کرن تعویل یمو تعویل غیر تم گئی گمراہی کن اڑو دابۃ الارض ہسا گو کمپیوٹر یہ چھ نا ونکر انسان سۭتۍ کتھ کران یا اینڈرائیڈ یم اس بروڈ کین چھ نیٹ ویٹ وغیرہ اڑو ون یوس ہسا سو دھواں وتھی یہ ہسا گئی گلوبل وارمنگ عجیب عجیب حظ بحث عجیب عجیب معاملہ حظ کر تمو ذکر کیاز عقلی ہند تعویلات لگ تمو کرن نتیجہ تن تم گئی ان من دبک دجال اس نیری کانا یہ گو امریکہ کیپٹلزم تک اکی وچا مدی تم چھ سری تعویلات اور باطل تعویلات اور اہم چیز اس کیاز بوزو یا اس کیاز کرو یہ رہنمائی حاصل فتنن متعلق اس تر ام سی تن فکری قیامت کتا نزدیک کیاز یم چھنا ساری کم چھ علامات یم چھ اشرات الساعہ قیامت چھ علامات اس تر ام سی تن فکری کی قیامت چھ نزدیک اور اس کیاز کرو ام پتہ زندگی چھ مختصر سفر چھ طویل زادر چھ کم اس کیا کرو کوشش زیادہ کرنچ زادر حاصل کرنچ امی موجوب چھ فتنن ہز رہنمائی حاصل کرنے اس لازمی اس ہکو نیتن چار دی سوری فتن کپر کیا وغیرہ کیا جی تیل چھ مستقل تقریبا دہن بہن جمل بلکہ زیادہ البتہ چیز دا اکھ چیز کر بہتن ذکر حض کہ ام فتنچ ابتدا کت پر گئی سید المحدثین محمد بن اسماعیل بخاری اطر اللہ المرکدہ یم چھ پنس صحیح اندر رنا حدیث مبارک فتنہ کت پر گئی شروع حض ام چیز گسی حس حض راز دانی رسول کم حض چھ صلی اللہ علیہ وسلم ما شاء الله بارك الله لكم جميعا سيدنا حذيفه بن يمان رضي الله تعالى عنه وارضاه تو چھ صحابن کی فکر والله سيدنا فاروق اعظم چھ صحابن ہن مجلس من امیر المؤمنین مسلمان ہن خلیفہ سوال کرن صحابن تہ من ما کوش پتا فتن المتعلقہ حدیثہ نہ چھ وچھ یہ چھ بڑ اخ سانی خطر والله اک درس ہس یوت بوڑ عالم آس نا تمس عالم گھس تیوتہ توازو آسن امتک دیم بہترین شخص کم حض سیدنا فاروق اعظم رضی اللہ تعالیٰ مگر صحابن کرن سوال تل حض مے ون فتنن متعلق کانہہ حدیث راز دانی رسول صلی اللہ علیہ وسلم سیدنا حذیفہ بن یمان رضی اللہ تعالیٰ عنہ وارضا وت دپن مے حض فتنن متعلق حدیث پتہ گو کن سات ہیک نہ عالمس اک عام مسئلہ تہ پتہ ست یہ چھ اہدیت عالمیتس پہ تان کیاز اوور آل چھ علم یہ وفی کل فوق ذی علم علیم ہر کس علم ولس ہور چھ اخ علم ول دپن مے حض پتہ فتنن متعلق حدیث ام پتہ کران بیان سیدنا حذیفہ بن یمان رضی اللہ تعالیٰ عنہ وارضا فرماون فتنۃ الرجل فی اہلی و مالی و ولدی و جاری انسان آزمائش خاندارنی اندر اہل خاندارنی اندر گرکین اندر و مالی مالس اندر انہیں سن محترم یہ ولان
كي دنيك غفلتن كريت اوريارس نات گسو اس آسين ونكنس يتل حالاتن اندر تي گشان چي چهار پهر چي فتنه اس گسو سعي كرين کوشش كرين اس بچاو ها پن ايمان مگر بہرحال دنيا كم غفلتن كري اوريارس اي مالن كري اوريارس اي چي فتنه زي چ ازمائش تريم فرم وا والا دي يلكي سوي سوبو سيت پرسان دبان چي چكي اجس كورو تي گالا دبان هي يهاز كن سوري نمل اولاد هند خاطر پچ سوي سون هاي سوب اس پرس کالني وداغ ديوان دبا امریکاس مزه ڈاکٹر مگر مي هاز انكن بيشون پيوا 5500 روپيه خاطر اولاد چ بڑ ازمائش اس چوريم كورو بيان وجاري همسايس ما چس ازمائش همساي چس ازمائش اس اين پت فرمون تقفرها اگر کوتا ہی من معاملہ مز گئی کفار کس دی کفار کس چیز بینی نمبر اک الصلاة یعنی انسان نماز چھنا پران ممکن چیز ہمسائن سے چھ معاملہ واریا نازک گسان چھ ہیور بون یہ چھ گسان یہ معاملہ آگو کہ شعوری طور کرنا اس غلط کی غیر شعوری طور گو انسان اس کی غلط نماز پڑھنا اس ونی گئی من غیر شعوری من گنہن گئی اس معافی انشاءاللہ گو نماز بین کفار نمبر دو کرک بیان والصوم روز دری بین کفار والصدقہ اللہ تعالیٰ سے وائت مزن خرج کرن بین کفار والامر والنہی نیکین ہوت پرچار کرن اور برائیو نشن رکاون یہ بین انسان اس کفار یہ من آزم شر گو ایتو بیاک چیز فکری ہوز بتی من ہوز انشاءاللہ یہ لی پھتن آسن یہ لی آزم ایش آسن انسان کیا اس کہت نماز اتھے مدد روزدری اتھے مدد صدقہ اتھے مدد اور یہ کری خیرک پرچار شر نشر رکائی لکن این پت ویت فاروق اعظم رضی اللہ تعالی عنہ واردہ فرمس ولیکن الفتنة التي تموج کما يموج البحر بشوس نے یمن فتن متعلق کتھ کران یمن آزمائشن متعلق بشوس تمن آزمائشن متعلق کتھ کران یم سمندر کے لہر پٹ وتھن لہر آسن سمندر اس وتھان کتھ آسن یم فتن وچ اگر انسان آب یینہ نارمل انداز اس مز یتھے بتھ بانڈ حض زو ساس ژدہ سہلاب چھ یاد حض اللہ تعالیٰ کرین رحم چلو حض پت کی کہین چلو نہ پہاڑن کھرین اس پت یتھ اس ونان چھ پت یلی آسمان پیٹ سر پیٹ چھ سہلاب یوان تتھ چھ شپیو سہ اندان بچس تمن فتن متعلق کت کران یم فتن تیت آسن زن آسن سمندر چ لہر سید حذیفہ بن یمان وچس رضی اللہ تعالیٰ عنہ وارضا ان بینک و بینہا بابا مغلقا تی کیا برا پروائے اے فاروق اعظم رضی اللہ تعالیٰ عنہ وارضا تہ تو تمن فتن درمیان چھ درواز تہ درواز چھ منز باغ اور سو درواز چھ بند مغلقا سو چھ بند تہ کت چھ خوف امپت وچ سیدنا امیر امیر المؤمنین فاروق اعظم رضی اللہ تعالیٰ عنہ وارضا ایک سرو ام یفتح سو درواز یا پھڑراونے کن سو درواز یا کھولنے یہ اصل سر یہ حض فکر نت کرے ہیں یہ سوالات سیدنا فاروق اعظم تاکہ فتنس مز گشتی انسان مطلع گسن سو درواز یا کھولنے کن سو درواز یا پھڑراونے یہ وقت یک سرو سی پھڑراونے سی نہیں کھولنے سیدنا عمر وچس اذن لا یغلق ابدا تنس زہین گشتی پت بند سوئی روز پر سو ہمیشہ یلو یہ مکلے مجلس حض صحابہ آئے اے حذیفہ رضی اللہ تعالیٰ عنہ ورد سیدنا فاروق اعظم چھتا دروازہ زانا رضی اللہ تعالیٰ عنہ فرمو تت پور چھ یم زانا تا دروازہ یت پور چھن یمی اینگا چھ رز پتہ صبح چھ آسان یہ کوتا یقینی چھو یوتا یقینی سان چھ زانا فاروق اعظم سو دروازہ کو چھ درائی صحابہ تاب یوم از آو امام مسروق رحمہ اللہ مز اے حذیفہ بن یمان رضی اللہ کیا اشتر روزنا تشنگی یہ کیا شو اے حذیفہ رضی اللہ تعالیٰ عنہ و اردہ اس میں یونسو دروازو کوشو فرمو سو دروازو پھائید سیدنا فاروق اعظم رضی اللہ ایت پر کیا حضگی امت اس پر پت یہ حدیث مبارک شنا امام بخاری رحمہ اللہ گوئی اچھ طرح نشی حس فکری کی یت امت اس اندر کیت پر گئی فتن ہی شروعات خطرناک فتنہ کیا کر امی بیان رازدانی رسول صلی اللہ علیہ وسلم سیدنا حذیفہ بن یمان رضی اللہ تعالیٰ عنہ واردہ اور یہ مصنف ابن ابی شیبہ کے حوالے فرموک ساری خود خطرناک فتنہ ایسے
انسانس مكلي حقوق تو بيت لوك تميزي الله اكبر تميزي روزنا پتہ برون كن كاروز اپڑن اس كات كه روزس تميز حق كيا چھ تو بيت يوتا اسي مشتبه بانوين ييت اسن پانو رلان انسانس گشت پتہ تميزي بس حقس پٹ كن بس بيت لاس پٹ ياش فتنو اندر خطرناک فتنہ برال وقت كي نزاكت اعتبار اسي موضوع كي تري مسس كن فتنن هيد اقسام فتنة همغير فتنة خطرناك فتنة واريا زيادة مگر بنيادي طور چه علماء کرمتهم دون حصة من منقسم دون كتاگيريان مغ جم خطرناك فتنة آسن آگئي تم فتنة يم شبهاتن هن فتنة آسن شبه شنا يوان سامش يوهي قات يجن حق تبايتل حقن وحي تميز کرت مشتبه غسن امور اور دائم كورك بيان علماء کرامو تم گے شہواتن ہن فتنہ مگر اج دین یہ مجلس موقع تے موقع اس کرو دشونی فتنہ بڑکات اس کرو ایک جزوس بڑکات آئندہ کرو انشاءاللہ کوشش کن ساتن بیکس پروگرامز میں شہواتن ہن فتنہ ان کی خطرناک فتنہ شبہات شبہاتن ہن فتنہ اور یم کدہ خطرناک فتنہ آسن گڑو چھو تو اس قرآن مجید چھنا ایسے مکتر آئیت بینہ مے مسائل پتہ ذہن منز یمن ہو تھوڑا مفہوم ونن گن آیت چھ اسی سورۃ الانفال یم ترشوی سورہ مبارکہ چھنا یمن چھ تیوال المفصل یعنی قران مجید کی ابتدائی بڑ سور اکھ چھ تات منز سورہ آل عمران یمن سو چھ تی آیت بینا اسی بے چھ سورہ مائدہ یمن تمیش تی چھ آیت بینا یتی اور بے چھ متن سورہ انفال تی تر سورہ مبارکہ چھ تی مے تریو سورہ مبارکہ من ساری میں تر آیت بینا اور ترشونی ہو تعلق چھ پھتنن سیت یہ سورہ انفال کی آیت چھ اتھ من رب کر بیان و علم از زینو تی انما اموالکم و اولادکم تہند مال تہند اولاد کی چھ فتنہ و ان اللہ عنده اجر عظیم اور اللہ تعالی نش عظیم اجر یعنی یمن پتہ پتہ لگی تی اخرت نشی گچھو محروم اللہ تعالی بچے خیال تجو بیلنس کر دیو قائم اعتدال کر دیو قائم مال تی اولاد تی یم چھ ضروریات زندگی یم چھ بیس یم چھ بنیاد مگر یوت چھن گھر گژھن کہیں کہ تائی گژھ آخرت مشت اصل اجر چھ تائی تھون کہ حض یاد آخرت تیر روز بیلنس دیم آیت بینا یہ چھ سورہ مائدہ یتھ منچ اصل پھٹکار بنی اسرائیل بنی اسرائیل چھنا سمجھ یوان حض یہود نصارا الحمدللہ یمن چھ پھٹکار کیازی رب کرا بیان وحسبوا الا تكون فتنه یم چھ گمان کران کہ یمن آزمائشن من تراؤن یت کیا چھ تھوڑا رزمبلنس اس سیتن حض تکیاز اس فرمو کہ کس حدیث من لتتبعن ضرور بل ضرور کریو تی پیروی کمن من کان قبلکم یم تہ برونٹھ اس اس تی گوی اور آیت بینا ونان وحسبوا الا تكون فتنه یم چھ گمان کران یمن آزمائشن من تراؤن فامو وسمو اور یمن حض گئی ہدایت نشن اش کان ہدایت نشن کن نہ کنوی بوزان نہ اشو ستی و حق ہکان وچت تکیاز بنی اسرائیل یل نافرمانی کرنا انبیاء کرام سو چھ پتہ زیٹ فہرست سورہ بقرہ اس سورہ آراف اس وغیرہ یا سورہ آل عمران اس ربن سوچ دوئی لٹ یمن پٹ جابر بادشاہ کمر پھٹرو یمن تمو جابر بادشاہ یتن چھ رب کران گوڈنیک ذکر فامو وسمو یم گئی کان امی ہدایت نشن یم گئی زر امی ہدایت نشن ثم تاب اللہ علیہم پت کر اللہ تعالی تو قبول ایم پت رب کران بہ ثم امو وسمو کثیر منہم ایم پتن گئی بی یمن ہدایت کس بارس مو یمن انو بوز نہیں پت کی یم چھ بوزا نہیں مے کی والله بصیر بما يعملون مگر اللہ تعالی چھ تم سائن نشن با خبر یہ کیسا یم کران اللہ تعالیٰ بچین اللہ تعالیٰ بچین اس میں یہ حالت گمت اس ماز حق وچت اشتوان اس ماز حق بوزن نشن کان کران بعد میں ناشین حق بوزن برونٹ کن ون بتو چھ حالات کتین چھ برونٹ کن کر بہ انشاءاللہ سے ذکر کیا جیتے چھ الحمدللہ اسی باغ نوجوان این حوال کر بہ زیادہ مسائل ذکر اور تریم آیت بین سورہ آل عمران رب کرا بیان فاما الذین فی قلوبہم زیغ یہ ہندین دلان اندر حجر چھ یم گئی ہم افراد یم زن یسان چھ آز دینس کمپیٹیبل بناؤں ویسٹس سیت دبا ہے یہ دین حض چھن یہ پڑھ باسا ریلیونٹ کیا تو ایک کچھ چھتی علی عزباللہ اخ سکالر حض بمان تمہیں ریڈی میڈ سکالر
سُہ چھُ معروٗف اکھ ہِندُستانُک اکھ سکالر ہا. سُہ چھُ لیکھان پَنٕنٮ۪ن کِتابن اَندر ہے اَسہِ کَتہِ چھِ 1400 ؤری برونٹھ یِم قبرن منٛز چھِ دَفن تِمن وَنُن دیٖنٕچ اِنٹرپریٹیشن. اَسہِ چھِ أزِچ اِنٹرپریٹیشن ضوٚرتھ, اَسہِ چھِ تعبیٖر أزِچ دیٖنٕچ ضوٚرتھ. سُہ دیٖن چھُنہٕ ایپلِکیبٕل نہ اوزُ بِلّہ الیازُ بِلّہ, سُہ چھُنہٕ وٕنکیٚنس ایپلِکیبٕل. دیٖنَس کٔرِو سۄ اِنٹرپریٹیشن, سۄ تعبیٖر یۄس أزکہِ اعتبار. مقصد کیاہ چھُ تٔمِس؟ یَتھ دیٖنَس منٛز کٔرِو کٲم, یِم بَنٲیِو ریڈِکَل کیٚنٛہہ. یِم چھِ وَنان پَتہٕ زٕ ٹٔرمہٕ, اکھ گوٚو سافٹ, بیٛاکھ گوٚو ریڈِکَل. یعنی ریڈِکَل مُراد گوٚو یِمن نِش سۄے تعبیٖر یۄس سلفِ صالحینو چھِ کٔرمٕژ. نہ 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 نہ, یہِ چھَنہٕ ضوٚرَتھ اَسہِ, اَسہِ چھِ ضوٚرَتھ أزِچ تعبیٖر. مثلاً تَتھ تعبیٖر منٛز کیٛاہ چھُ اکھ صاحب پاکِستانُک وَنان, چھُ بارو بہٕ ہٮ۪مہٕ نہٕ اہلِ بِتَن ہُنٛد ناو حظ کیٚنٛہہ, مگر اِشارٕ اِنشاء اللہ پانَے سَمٕجھ. دَپان یہِ ریش کَلچَر, یہِ اوس اَربَن کَلچَر, یِژھ پے کویی حُکُم وُکُم نہٕ یہِ پَردٕ. یہِ اوس تَمہِ وِزِ تَتھ قومَس خٲطرٕ, تَتھ کَلچَرَس خٲطرٕ. آز چھَنہٕ پَردٕے سانہِ خاتوٗنۍ ضوٚرَتھ. محرم, یہِ ہیٚکہِ بغیر محرم تہِ سفر کٔرِتھ, کانٛہہ پَرواے چھُ. آز چھِ الحمدُاللہ کَمفٲٹیبٕل سفر, یہِ ہیٚکہِ حَجَس تہِ, بٔلکہِ گوٚو وۄنۍ تۄہہِ آسہِ پَتہ 2023 پٮ۪ٹھ درٛاو یہِ آرڈَر, یُس زَن ییٚتہِ حج کمیٹی آف اِنڈیا وغیرہ یا کَشمیٖر, یِمو ووٚن کہِ بغیر محرم تہِ ہیٚکہِ اَکھ خاتون وۄنۍ. یہِ چھُ ہوے تعبیٖر, یہِ چھُ ہوے اِنٹرپرٛٹیشَن. اور دیٖن چھُ یِوان ویسٹَس مُطابِق بَناونہٕ. یہِ مغربی اَسہِ یَژھان چھِ یہِ کیپِٹلِزم, بٔلکہِ حتیٰ کہِ اللہ تعالیٰ بَچٲیِن تِم کِتابہٕ آیہِ بازرَس منٛز, دَپان ہے یُس حظ تُہۍ یہِ سوٗد چھُنہ وَنان تۄہہِ مولویو تُلو أسۍ کَلہٕ دۄد, یہِ چھو تۄہے کیٛاہ تھانۍ پریشٲنی. تۄہہِ مولویو تُہۍ چھِو وَنان سوٗد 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 چھُ حرام, تُہۍ نہ دِیِو اَسہِ ترقی کَرنہٕ. یُس سُہ سوٗد اوس حرام, سُہ اوس مہاجٔنی سوٗد. آزے باضٲبطہٕ پٲٹھۍ یہِ کَنزٮ۪نٛٹ فارم چھُ بَران بٮ۪نٛکَس منٛز, پَتہٕ چھُس یورٕ دِوان لیٚکھِتھ تُہۍ دِیِو مےٚ 1,00,000 رۄپیہِ 2,00,000 رۄپیہِ, بہٕ دِمَے ایٹ دَ ریٹ آف 10% 15% وَٹ ایوَر ٹٔرمٕز اینٛڈ کَنڈِشَنٕز. یہِ حلال چھُ, اَتھ کیٛاہ مَسلہٕ چھُ, اَتھ منٛز ہے پانہٕ ؤنۍ رضامٔندی چھِ. سُہ اوس تَتھ سوٗدَس حرام یَتھ منٛز زیادتی ٲس گژھان کٲنٛسہِ غریٖبَس سۭتۍ, تٔمۍ چھُ آسان کورِ خاندَر. سُہ اوس یِوان کٲنٛسہِ بٔڑِس سرمایہِ دارَس, دَپان اوس تَتھ مےٚ دِ حظ قرضہٕ, مےٚ چھُ کورِ خاندَر. سُہ اوسُس دَپان بہٕ دِمَے قرضہٕ مگر بہٕ ہٮ۪مَے اَتھ. آزَے کَنزٮ۪نٛٹ چھُ یورَے دِوان, یہِ بیٚیہِ کاربار کَران نٮ۪برٕ کَنۍ, یِہے مُنافع اَتھ کَماوان, بٮ۪نٛکَس کیٛازِ دِی نہٕ. تۄہہِ چھےٚ یِوان ہمگیٖنی سَمٕجھ کوٚتَتھ ووت یہِ؟ اللہ تعالیٰ بَچٲیِن, اللہ تعالیٰ بَچٲیِن. یِتھَے پٲٹھۍ آیہِ مٔزیٖد کیٚنٛہہ معاملات مُشتبہ کٔرِتھ, کیٛازِ پیغمبر صٲب وُچھ نہ اَمِچ بشار أسۍ دِژمٕژ, شراب یی چَنہٕ حلال زٲنِتھ, بدکٲری یی کَرنہٕ, بدکٲری حظ اللہ تعالیٰ بَچٲیِن, زِنا یی کَرنہٕ, اور یہِ آسہِ یِوان سَمجھنہٕ کہِ یہِ چھِ جٲیِز. بٔلکہِ سیٚکیوٗلَر قانوٗنَن منٛز کَتھ حظ چھِ وَنان بدکٲری, ییٚتٮ۪ن اَکہِ طرفہٕ کٲنٛسہِ پٮ۪ٹھ گژھِ عصمت دٔری. اگر کَنزٮ۪نٛٹ سان یِم بدکٲری کَرَن نہ, تَتھ چھُنہٕ پَرواے. نَمَن چھِ نوجوان پَتہٕ لِو اِن رِلیشَن شِپ, اللہ تعالیٰ بَچٲیِن اَمہِ مُصیٖبت نِش. وی آر ٹُگیدَر بَٹ وی آر ناٹ میریٖڈ, أسۍ روزو أکۍ سٕنٛدۍ مجدی قونوٗن تحفظ, خاندَر تہِ کَرو نہٕ. ڈیٹِنٛگ پیٹِنٛگ سِسٹَم چھِ پَکان پَتہٕ, اللہ تعالیٰ بَچٲیِن, سۄ چھِ بدکٲری حظ. مگر کَنزٮ۪نٛٹ چھَس مُختلِف سِکیوٗلَر کَنسٹِٹیوٗشنو طرفہٕ حظ, یہِ چھِ حالت حظ. بہرحال دۄیہِ قٕسمہِ فِتنَن ہُنٛد کَرو أسۍ ییٚتہِ. اَکھ گٔے شُبہاتَن ہِنٛدۍ فِتنہٕ, اور بیٛاکھ گٔے شہواتَن ہِنٛدۍ فِتنہٕ. شُبہاتَن ہِنٛدۍ فِتنہٕ کیٛاہ کیٛاہ چھِ؟ اَوَلَن اِلحاد, یَتھ انٛگریٖزی الفاظَن اَندَر چھِ أسۍ وَنان ایتھیٖزم. اِلحاد کَتھ چھِ أسۍ وَنان؟ آسان الفاظَن منٛز, کیٛازِ أسۍ کٔرمٕژ زیادٕ عربی ٹٔرمہٕ اِستعمال, أسۍ کَرو کوٗشِش آسان الفاظَن اَندَر. لحد چھَنہ لحد حظ, أسۍ چھِ سٲری مُسلمان زانان لحد. ییٚلہِ أسۍ قبر چھِنہ کھَنان, أسۍ چھِ اَتھ قبرِ تھوڑا ییٚمہِ سایڈٕ اَندَر کُن تہِ, یَتھ مطلب مَیَت چھِ پَتہٕ أسۍ ترٛاوان, اَتھ چھِ عربیَس اَندَر وَنان لحد. اِلحاد چھُ اَمی منٛز درٛامُت, یہِ چھِ آسان تھوڑا ہُمہِ قبرِ نِش ہٹِتھ, مُنحرِف تھوڑا. اِلحاد گوٚو یی حق نِش اِنحراف کَرُن, حق نِش ہَٹُن, حق نِش دوٗر گژھُن, یا باطِل تعویٖلات کَرنہِ. یہِ أسۍ اوٚتام بوٗز حظ تِمہٕ تشریحات, سۄ اِنٹرپرٛٹیشَن کَرٕنۍ نصوٗصَن, تاکہِ یہِ گژھِ کَمفٲٹیبٕل بَنُن سانہِ یہِ سٕنٛز مرضی سان زِندگی. گۄڈٕ وَنو بہٕ تۄہہِ اَکھ کَتھ حظ, وٕچھو یُس یہِ مُلحِد چھُنہ آسان, مُلحِد ایتھیٖسٹ, تۄہہِ چھا باسان أمِس چھِ یہِ ریشنَل سٹانٕس, یہِ چھِ ریشنَل ایپروچ, أمِس چھِ عقلہِ ہِنٛدِس بُنیادَس پٮ۪ٹھ بَنان مُلحِد؟ ہرگِز نہٕ وَللہِ, کیٛازِ مےٚ چھِ الحمدُاللہ اَتھ پٮ۪ٹھ تھوڑا پَرنٲومٕتۍ تہِ, بیٚیہِ پَران تہِ اَتھ منٛز طالبانہ طریٖقَس منٛز. مےٚ چھُ وٕچھمُت أمِس مُلحِد حظ, أمِس چھُنہٕ کٕہٕنۍ ریشنَل سٹانٕس پٔتۍ کِنۍ. یِم تہِ أمِس پٔتۍ کِنۍ تِم چھِ تھیوریٖزٕے یا تِم ہیٚکہِ نہٕ ساینَسَن تہِ وٕنہِ تہِ ایٚکسیٚپٹ کٔرِتھ. مگر تۄہہِ چھو پَتہ یہِ کیٛازِ چھُ یہِ مُلحِد بَنان, اَتھ کیٛاہ بُنیٲدی وجہ, اَتھ کیٛاہ نیرِ لٲزمی نٔتیٖجہِ؟ اَتھ چھِ لٲزمی نٔتیٖجہِ یہِ نیران, یہِ بَنہِ عِبادت پَسنٛد. یہِ چھُ دَپان بہٕ ہَسا گُزارٕ ہا زِندگی پنٛنہِ مرضی مُطابِق, حلال تہٕ حرامُک مُقرر گوٚژھُس بہٕ کَرُن, مےٚ گژھِ نہٕ کانٛہہ تھٲڈ, یعنی بال فاج دِگر شریعت وَنو حلال کیٛاہ چھُ حرام. مےٚ گژھِ پَنُن نفظ وَنُن, اگر یہِ حلال بہٕ سَمجہِ حلال, مےٚ آسہِ یہِ حرام بہٕ وَنہٕ حرام. مےٚ گژھِ نفظ آسُن معیار, نہ کہِ مےٚ گژھِ شریعت وَنُن حلال تہٕ
يشات بني يدي أصل لجمي نتيجة إلهادس يشات من پسند زندگي من چاہ زندگي گزاري توشي إلهادس کن گسان يشاك بدبقتا پاکستانوك نمسان الحمدللہ طالب علم زانا حاري سلطان ناو هم بتائم سندرز تبليج بدبقتن كتاب سوس مسلمان گوڑ ان کے شعر لحسمان اور سجلے کہا پانا ایکس مسلم بلکہ اتھیسٹ تنس كتاب آق The Curse of God نعوذ بالله العياذ بالله اور پت چھو وانا دپان چھو يمو مولویو شئی دونگ را چومو دمو چھو خیر شاء الله تعالى چھو دونگ را چومو تیمو کوئی نئی ہے نو کریٹر کہیں خالق چھو شئی بس مولویو دونگ دیتمو کومن يمو چھو دمو تیر کنی چھو کریٹر تنس لے چھو بارحال تا پتن کتاب The Blessings Blessings of God. Umar Saeed chutai te Pakistan Umar Saeed Farooq. Allah Taala kiri ti manti hifazat. Ti molyo kemis jawab us. Wanun chemi ye che sani ma ashruk na faraz. Aur 5 minute us baat par study karan Kashmir manch group hal chalan. Ti mo chuna wi thumut ex muslims. Kashmir manz Kashmir manz. Aur baat zai ta par daawat diwan atheist muskun. Kashmir university us. Agar tai manz kashi tajrub tu waraz ti wishu ajeeb khayal hai. بیان ستر پران اسو ساس بحث من بو سوچ پیلڈس من جس مس پال سین اسو مش والله یاد ہز اش اس تیت لڑک تیمش کمی جزر لگی تیمان کلس پہ تھش ٹوپ می اس تایم دی ریشت کی ہن اس تو ساس بحث مس بس نو یت لائن اس تیت تایم دین کے بس نو دعوت کس میدان اس مس کے تیمش انتہائی مطلب گری لو یست من اس الحمدللہ سو ماحول تیمش سو ماحول یتا ام تایت او ایسوسیٹ پروفیسر اکھے سو سد ونا بس کمیونسٹ نمازن ہن چھو تہی ضرورت اچھن ضرورت اور اسلام کس پرس کن چیز سو تنقید کران نتیج درا تیمے لڑکو اس میں تیمے پت جمعہ تی پران کی ہن پینٹ پت کے چھ روز یا قمیض یادار پتا پینٹ پتا شرٹ پلین چھ اس میں تیم یاران چھ سانی یم یونیورسٹی ہند حال یور چھ انسان آسان صحیح رجان یا صحیح فکرت اور چھ نیرن بتل افکار یت اللہ تعالی کری رحم سانن سوسائٹی اگر تو نظر دیو نا اس پاس اللہ تعالی بچین اچھ پنس علاقس من اکھ شخص سو چھ کلیئرلی ونا بہ چھ ایتھیسٹ اگر مولویان دام چھو ولیو مجھے ثابت کر دو بہرحال تچ لازمی نتیجہ آسان من پسند زندگی من چاہ زندگی باقی چھ نمن کر ریشنل سٹانس ات کی نیوز یہ چھ خطرناک مسئلہ وچھ من چھ رادی من کران چھ نا اچھ دما ہے یمن ایتھیز وائلن دی موس من تکی بحث لوجیکل جواب دی موس اس ہسا کرو فلسفیانہ انداز اس من ربن چھ نہ کونی جے من تکی بحث من سی کرمتی ربن کر نہ کونی جے فلسفی بحث من سی ربن جنجوڑ فطرت ربن ون چھو دی اپ اللہ شق تچھ رب سنگ ذات اس متعلق شق خاطر السماوات والارض یم رب العالمین زمین تا اسمان پد کر یہ چھ یہ تب اچھے سنا بدی ہات بدی ہات یعنی یہ چھ توتا ایا اس کہ دنیا کا انسان انکار کرے یہ آسمان تو زمین چھ کریشن اگر انسان اس چھ پر غور کرنا امس تر پان فکر کہ یت کائنات چھ پد کن کریٹر یہ تو بٹ ناٹ رسول اس بکریم ٹرم کیا جوان چھ الحمدللہ بروٹ کن اس ام اعتبار چھ میں انشاءاللہ اعتماد کہ یم ٹرم گسن ٹھیک اس یہ بڑ بار فلسفی کہ میں چھ تھوڑا فلسفہ اس پورمت بٹ ناٹ رسول ام چھ بلکہ ونا ماڈرن فلسفر یعنی ماڈرن فلسفی ہن چھ فادر یعنی اس سہلاب اس من ووت نا کیا اصل کیا چھ فلسفہ دور کو سلجا دیتا ہے پر سلا ملتا نہیں یہ چھ والانہ سمندر اس من مگر بوٹ چھ نا اس بچ پچم لاسٹ من چھ گورک دندا سوری معاملہ أنيش لاش تس مارني بيت بات كتاب هز، أر أخ سطر ثويم تس مدن ليكيت، دبر آية مك خلاص برا أب نو خلاص في، كأجى، فال سبوق ماملو شاسان يكير تمن سوالن أدرس، يم إنسانس كان فرنتي كسا، مثلا موت كأجى، why is death، مثلا مارن بات كأش كارون، مارن بات كأجى، يش بود سوال، كأ كيان ما شاكين كهين، كأ يزن الله تعالى سند وجود شيء شاكين كهين، فال سبوق شيء بنيادي تيري شيء جو هيا. مگر لاسٹ یم فلسفہ وال واتان یم چھسا پان گورک دنداس مز آوری ای ون تاوی دمن می ہکنی انسانیت کین تیمن سوال نی ایڈریس کریت لہذا آئے میں فلاس پر اپ نو فلاس پی چ اکثر فلسفہ دان نی حالت اللہ تعالی کری رحم رب العالمین چ صرف اسی فطر جنجوڑا تو شو میون ڈیزائن دنیاوی اعتبار چ گونا ڈیزائنرز پے کین چ ڈیزائنر یہ کائنات چ بوٹ ڈیزائن چ بروکے تے کیا چ نی ڈیزائنر سمجھ یوان تے کیا چ نی یم خالق سمجھ یوان بیش فطرت من اکہ دہ گوس ام سی حس ایسوسیٹ پروفیسر اس امس سو بحث حس یہ ونان اور دپن ہے اس فطرت یہ سوشل انجینئرنگ مطلب گو یہ بچہ
عمومی طور چھ ساینس منز اس پرا ایم سن دماغ چھ پلین سلیٹ یعنی سفید بورڈ ہا یہ کیا سا بورڈ اس لکھو تی لکھن ایم سن مائنڈ چھ یی اچھ نہ سوشل انجینئرنگ یہ حقیقت کنی حد استائیں یعنی ما یو ہے باس کرنا یعنی ایم چھ مقصد کڑو یہ فطرت فطرت چھن تہ کچھ ونا فطری طور چھ رب العالمین سن تعارف اچھ آسان فطری طور چھ انسان مسلمان آسان چھ نا امتن حدیث مبارک سن دراو نے انسان چھ فطرت آسان یولد علی الفطره یوتھ پہ بحث کر مے ون امس یور حض مے بس یہ کہ تھی ونان فطرت چھ کہیں چیز چھ سوشل انجینئرنگ مے چھ سوال اخ دپن کیا مے بس یس حض یل بچہ زیوان چھ نا ایز پر تہند بی تہند سائنسک تھی ونان یہ چھ آسان سوشل انجینئرنگ یہ امس ہچناو تی کر امس بچس کس ونان ماجہ ہند پستان مہ چوس تو چی نیری ام خطر غذا یہ کم ہچنو یہ کم ہچنو اتیت امس کس ونان بچس دپان چھ ہیو ودن چانہ ماجہ تر فکر چلے یہ بچ امس نہ کہ نہیں کہ سے ہچنو نو تائی گو فطرت چھ کس تان چیز انہرنٹ چھ انسانس اس انسانس اندر چھ اس بارا پتہ بن لاشتہ دبک چھ چھ پھل طبقہ سے تعلق تھا مس بہ تس سے تھا تعلق بس سمپلی عام حالانکہ تیوتہ اس ٹائم وزن اسلام تعارف کیا حض وچو حدیث مبارک سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کرا بیان کیا چھ پیوان حالات ونی فرماؤن بیان کو رسول اکرم صلی اللہ علیہ وسلم لا یزال الناس یہ صحیح مسلم حدیث حض لا یزال الناس یتساءلون یہ سوات لکن حالت لکھ پرسن سوال کیا پرسن سوال حتی یقال اخواتی محمد ونی خازا خلق اللہ الخلق ہے یہ گئے رب سن مخلوق اتھ مچھ انکار کنسی نفر واسی دپے وچھ انسان یہ رب سن مخلوق جانور یہ رب سن مخلوق زمین آسمان یہ سارے یہ رب سن مخلوق ٹھیک فمن خلق اللہ مومن تو رب کم کر پد یہ سوچ حالت بیان کر رسول اکرم صلی اللہ علیہ وسلم فمن وجد من ذالک شیئا یمست اندر یہ تو ذہن وت رب کم کر پد خالی کم کر پود پھل یقل وچ مے ونتا من تا کی تو پھل سے بھی بہا سنا تی پھل یقل امن تو سو ون سری مش اللہ تعالی پر ایمان مقلیو نہ من تا کی بحث کرو نہ کی پھل سے بھی بحث کرو کیا اش وچ مت خشک انسان یمن یلی پھل سا من تک وغیرہ یم چن تم پتی ام نشن ڈالات اچھن وقت اکھ کی ہز ان کنس بوان ہاو تو یہ بی اس کجت بنی یہ اتیز مز بی اس کج بنی یہ الہاد کج پڑا اصل چیز سور اس یتس ریاکشن ایتھ جو یاد ہز یس یمن میڈول ایجن مز عیسائیت اس تی اس پیپل سپرمیسی تم پوپ مذہبی پادری اس تمو اس انٹرپریٹیشن غلط کرمز یم درائی تمن خلاف اصل ریاکشن اس اسلام سی اس نمن تم کا معاملہ کہ اسلام چھ دینی فطرت الحمدللہ دیم چیز شبہاتن اندر اللہ تعالیٰ سن صفاتن کریں تعبیر جیسے اس ونو تم آیت یمن حجر آسان دلس مز تم اللہ تعالیٰ سن صفاتن کران تعبیر اچھ روز مت کی سابقہ اسلامی دورس اندر یمو زن اللہ تعالیٰ سن صفاتن تم تعویلات کر تم ونان گمراہ کن فرقہ جیسے معتزلہ خوارج اشاعرہ وغیرہ وغیرہ یم چیز کیا تکیاز یمو کر اللہ تعالیٰ سن صفاتن تعویل اہل سنہ والجماعت متفقہ عقیدہ چھ اس اللہ تعالیٰ سن صفات مانان اور تم ظاہر معنی نوان بغیر تقیف کر مکمل ہے ونو بارک اللہ فیک بغیر تقیف بغیر تعویل بغیر تشبیہ بغیر تحریف آسن تم نہ کیفیت بیان کران نہ تشابہ کن سین دیوان نہ تم کم باطل تعویل کران تس تفسیر ظاہر معنی پہ یاد آو لفظ اس ونان یہ گو اللہ تعالیٰ سن دستی مبارک وچ حض اڑین خوشک باسان یہ یہ پہ سمجھ اس سمجھو تھوڑا یہ آسان الفاظن من یل نفر دپان ہے تھی ونان ید اللہ اللہ تعالیٰ سن اتھ ہے یہ بنو تیل نوز بلا انسان یل ونو ید اللہ وہ سمجھو اہذ لینگویج مز امس دپس ٹھیک اگر تم ون ید اللہ مطلب گو ات تھی ونان اللہ تعالیٰ سن اتھ تم سی مشابت انسان سی کیا انسانس تھی ات آسان اخ لفظ نمو اس یعنی یہ لفظ منسوب کرون مختلف چیزن کن کیفیت بدلے مثال کے طور پہ کوشر اخ لفظ شہر مطلقن کور میں لفظ اک استعمال شہر تلس کا ونو شہرنس کیا معنی نام تھی ونو اخ معنی شہر بت شہر بارک اللہ فیک
اتن کی حظ یہ ذہنس منز لیج گرج بزرگ موج چمچہ دستار خان پلیٹ وغیرہ گیاس کی فیت یہ ونی بیک کان شہر گڑ شہر کی حظ ائی کی فیت اتن ذہنس منز مستری بیچار تم سنا بیچار اس گمت بلیکن وائٹ اس اللہ تعالی کریم رحم ڈاکور اتس کٹ دب دیوا ایمن گاڑن آواز ذہن کی فیت بدلی بی مکان شہر یلی مکان شہر چھ نس من ائی کی حظ یمن سیری چان دسل سیاک سیمٹ باجر وغیرہ بی کیا ونو بیٚیہِ ما چھِ کانٛہہ شہر موبایل شہر نہٕ حظ اَتہِ گٔے اِنجیٖنَر صٲب ییٚتھی أسۍ ماشاء اللہ اَتہِ آباد گوٚو لفظ چھُ اَکوے منصوٗب کوٚر مکانَس کُن أمۍ بدلو کیفیت منصوٗب کوٚر اَسہِ گَرَس کُن أمۍ بدلو کیفیت ییٚلہِ أسۍ یَدٕ لفظ وَنو گوٚو یہِ یَدٕ لفظ اِنسانَس مُراد گوٚو یہِ اَتھٕ مگر ییٚلہِ أسۍ یہِ رۄبَس کُن کَرو أسۍ وَنو کما ییٚلہِ تو بہِ جلالہِ یہِ اللہ تعالیٰ شوٗبہِ یُتھ ہیوٗ اَتھٕ نہٕ اَسہِ ہیوٗ اَتھٕ نہٕ أسۍ ما چھِ تشبیہ کَرَن وٲلۍ أسۍ ما چھِ تمسیٖل کَرَن وٲلۍ أسۍ وَنو کما ییٚلہِ کو بہِ جلالہِ کیٛازِ ساروی کھۄتہٕ بوٚڑ بِگاڑ گوٚو یِمَن یِمَے مُتشابہِ آیات یِمو یہِ اِنٹَرپرٛٹیشَن غلط کٔر قۄرانِ مجیٖدَس تِم چھِ رَٹان تِم آیات یِم مُتشابِہات چھِ تِم چھِنہٕ محکماتو پٮ۪ٹھ کَڑان روٗل مگر الحمدُاللہ یِم راسِخوٗن الفیٖل علم چھِ تِم چھِ مُتشابِہَن سُے معنی کَڑان یُس محکمات چھِ آسان تقاضہٕ کَران ہُلہِ ہَسا چھِ یہِ خطرناک مسلہٕ حظ وۄنۍ چھِ أسۍ تہِ کوتٲہی اَتھ منٛز کَران چھِ دَپان ہے یہِ حظ گوٚو غلبہٕ یہِ حظ گوٚو تھرٛون اِنٛگلِش پٲٹھۍ چھِ وَنان تھرٛون یہِ گوٚو طاقت پَتہٕ چھِ أسۍ تہِ وَنان دستہِ قۄدرت نہ یہِ چھُنہٕ صحیح أسۍ وَنو رۄب سُنٛد اَتھٕ دستہِ مُبارک یہِ چھُ اَتھٕ مگر کیفیت کَرُن أسۍ بیان اِمام مالِک رحمہ اللہ سُنٛد معروٗف قول ییٚتٮ۪ن وَنہٕ بہٕ حِلیت الاولیاء کہِ حوالہٕ یُس زَن ابوٗ نعیٖم اصفہانی صٲبٕنۍ چھِ رحمہ اللہ صٲبٕنۍ أمۍ چھُ ووٚنمُت القیف منہُ غیر معقول أسۍ ہٮ۪کو نہٕ رۄبہٕ سٕنٛز کیفیت بیان کٔرِتھ عرش کیٛاہ چھُ کیُتھ چھُ کُرسی کیٛاہ چھُ اللہ تعالیٰ سٕنٛز ذات یہِ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ یہِ چھِ غیر معقوٗل مگر سۭتی وَنان وَل اِستوا منہُ غیر مجہول مگر اللہ تعالیٰ سُنٛد عرشَس پٮ۪ٹھ آسُن چھُ معلوٗم یہِ چھُنہٕ مجہول یہِ چھُ معلوٗم اَسہِ اَتھ پٮ۪ٹھ چھِ أسۍ ایٖمان وَل ایٖمان بِہی واجِبُن اَتھ پٮ۪ٹھ ایٖمان تھاوُن کیٛاہ حظ چھُ اللہ تعالیٰ عرشَس پٮ۪ٹھ آسُن اَتھ پٮ۪ٹھ چھِ أسۍ ایٖمان اور یہِ چھُ معلوٗم مگر عرشَس پٮ۪ٹھ کِتھ پٲٹھۍ کُرسی کَمہِ آیہِ اَتھٕ کیُتھ چھُ ساک کِس چھِ رِجِل کیُتھ چھُ یہِ چھَنہٕ اَسہِ پَتہ یہِ چھُ مجہوٗل اَمہِ پَتہٕ کَران بیان وَسُعالُ اَنہُ بِدعہ اَتھ مُتعلِق یی نہٕ سوال تہِ کَرنہٕ بٔلکہِ یہِ کوٚر تِمو رَد أکِس شخصَس پٮ۪ٹھ پَتہٕ دوٚپُکھ یہِ کٔڑِو نٮ۪بَر ییٚمہِ مسجِدَس منٛز سُہ اوس اللہ تعالیٰ سٕنٛدِس صِفاتَن پٮ۪ٹھ بحث کَران أسۍ وَنو اَسہِ چھُ رۄب سٕنٛدِس سارنٕے صِفاتَن پٮ۪ٹھ ایٖمان مانے نِمو ظٲہِر البتہ اَمہِ پَتہٕ وَنو کما یلے کو بہِ جلالہِ یہِ اللہ تعالیٰ شوٗبہِ تی چھِ تٔمۍ سٕنٛدۍ صِفات ٲخرَتَس پٮ۪ٹھ چھِ ترٛاوان شیطان اَسہِ وَسوَس ہے واقعی چھا ٲخرَت کِنہٕ کِہیٖنۍ نہٕ آسیٛا کِنہٕ کِہیٖنۍ نہٕ کیٛاہ معاملہٕ آسہِ اَصٕل یُتھ معاملہٕ گوٚو اَسہِ ییٚتٮ۪تھ کَرٕ بہٕ اَکھ حدیٖث تہِ حظ کوٹ اِنشاء اللہ یہِ چھِ بَڑٕ معروٗف حدیٖث حظ یہِ آو یہِ شخص أمۍ کوٚر سوال یا رسول اللہ صلی اللہ علیہ وسلم غالِباً اوس یہِ اَمہِ وِزِ کٲفری حظ مےٚ چھَنہٕ پَتہ پَتہٕ أمۍ اوٚن اِسلام کِنہٕ کِہیٖنۍ نہٕ أمۍ أنۍ أڑِج حظ اَتھَس کٮ۪تھ أڑِج حظ أنِن یِہوٚے أڑجہِ چھِ دِوان وارٕ حظ مثلاً اَمہِ پَتہٕ ووٚنُن دوٚپُن اے پیغمبر علیہ الصلوۃ والسلام کیٛاہ تُہی چھُوا وَنان یَتھ دی اللہ تعالیٰ پَتہٕ پَگاہ بیٚیہِ جِسم پَتہٕ گژھِ عذاب اَتھ أڑجہِ پٮ۪ٹھ اور یہِ چھُ حدیٖث حظ یہِ چھُ صحیح اِسناد ہُہ صحیح چھُ آمُت اَتھ منٛز پیغمبر صٲب وٕچھو کیٛاہ دیُتُس جواب کٕہٕنۍ منطقی باسنہٕ فرموس نعم یُمیٖتُکَ اللہ اللہ تعالیٰ دِی ژےٚ موت سُمہ یُہ یی کا تَمہِ پَتہٕ کَری زِندٕ سُمہ یُد کھِلُکا نارُ جہنم نارا جہنم اَمہِ پَتہٕ کَری جہنمَس منٛز دٲخل چھُ وَنان یہِ أڑِج بہٕ مَسلہٕ یہِ تہٕ پَتہٕ آسہِ نہٕ یہِ أڑِج وۄتھان وَجن کِہیٖنۍ اللہ تعالیٰ بَچٲیِن یِتھ تہِ آیہِ نہٕ شُبہ ترٛاونہٕ سانٮ۪ن ذہنَن منٛز ہَتہٕ حظ مےٚ تہِ سۭتۍ میٚژ پَتہٕ کَتہِ ڈونٛگ رَچومُت یِمو مولویو دوٚپمُت چھُ کیٛاہ تھام آخرت آسہِ العیاذُ باللہ اَسہِ چھُ ایٖمان الحمدُاللہ یِمن سارنٕے چیٖزن پٮ۪ٹھ حظ اور یِتھٕے پٲٹھۍ چھُ اِنسان تقدیٖر تُہۍ چھُو تقدیٖر کوٗتاہ پیچیٖدٕ چھُ ییٚتہِ اَسہِ اوس اوترٕ أکِس جایہِ حظ یِتھٕے پٲٹھۍ اَسہِ پروگرام الحمدُاللہ اکھ شخص آو کیٛازِ سٲنِس علاقَس منٛز گوٚو قتلہ اکھ سوے بُک تۄہہِ آسہِ پَتہ حظ سُہ بڈگٲمِس منٛز سُہ گوٚو سوشَل میٖڈیاہَس پٮ۪ٹھ بَڑٕ مارو دوٚپ مےٚ حظ چھُ کَنفیوٗجَن گژھان أمِس یہِ قتل کوٚر یہِ بَنیو قٲتِل قتل کٔمۍ کَرنو أسۍ چھِ ہورٕ وَنان حظ صِفتہِ ایٖمانَس منٛز کیٛاہ چھِ أسۍ وَنان آمَن تہٕ بِللہ وَ مَلا اِقتہِ پَتہٕ کیٛاہ چھِ أسۍ وَنان وَلہٕ یومِل آخر وَلہٕ قدرِ وَشر رِہے دوٚپنَے یہِ کَرنو تہِ رۄبُ العالمیٖنَن جہنمَس تہِ ژانہِ نہ أمِس رۄبُ العالمیٖن یہِ چھِ اِنسانَس منٛز وۄتھان تقدیٖرَس متعلق سوالات بَرحال تِمَن دیُت اَسہِ تَتہِ جواب مگر ییٚتٮ۪ن کَرو أسۍ اَکھ زٕ چیٖز بیٚیہِ ایڈ حظ
یہ تقدیر کیا چھ اصل امام ابن القیم رحمہ اللہ کرم بیان اور امس کتاب چھ معروف الفوائد یم کی اتمنہ دپان چھ اساس کل خیر تمام خارج بنیاد چھ ان تعلم ان ما شاء الله کان یہ کیا سر رب العالمین یستگو وما لم يشاء لم يكن ان رب العالمین اراد کرتی گو نہ اتنی چھ چپٹر کلوز تقدیرس پٹھ چھن پتہ بحث کرو وچھ تھوڑا سمجھان خاطر کیاز من چھ کنفیوژن گسان تقدیرس من چھ ایمان ہن چور چیز آسان ہز ذکر بیت ذکر آگے مشیئہ بیگے مرضی یہ کی ایسا کائنات اس مز گسان چھو حتی کہ کوئی کلی چھنہ پن وتر توتان وسان یوت کال نہ تم پن وترک علم اللہ تعالیٰ چھ آسان یہ چھ تہذی مشیت سی گسان کہن چیز گژھ رب سنی مشیت سی اگر قتل گژھ کہن چیز مشیت سی اگر زنا گژھ کہن چیز مشیت سی مگر کنفیوژن گژھ نہ گسن کہ بیا گئی مرضی کیا رب العالمین چھا گنہس پٹھ آسان راضی ہرگز نہ مشیت چھ تہذی مگر مرضی چھ رب العالمین سن گنہن پٹھن یہ چھ سمجھو بلکہ ات متعلق اس حسن بصری رحمہ اللہ کرا بیان وچھو تابعین ہمن سائنس سالفن اقوال کیا چیز ذکر ہز کران ان تو فکر تران کا چیز چھ تت حساس یعنی انسان اس کفر اس کن یم فرماوان فرمان من کفر بالقدر یم تقدیر اس انکار کر فقط کفر بالاسلام تم کر سرس اسلام سے انکار وچھو گڑ یہ تقدیر کے ذریعے کری کنفیوژن اس کریٹ اس ترائی مختلف مختلف سوالات یوت کال انسان اسلام سے یہ چھنا واریاہ تم تہ دپات رب العالمین پتہ کچھ جنتی کچھ جہنمی تیل کت عمل کریں یہ کور صحابتی یہ سوال اس کور صحابتی سوال پیغمبر صبح فرم ایمان تھی کرو عمل تاز یمس یم اعتبار رب العالمین آپ تھوت جنت چاہے جہنم جائے تمس گھ تم چیز آسان اچھا دم چیز اچھا پتہ تقدیر سون اس کیا تھو گی ہے تک جنتی تو جہنمی پان اچھا پتہ یا گھس آپ رزلٹ آمت بروٹ کن دپا ہے اللہ تعالیٰ بچی اللہ تعالیٰ بچین ہمو اندر لہٰذا وقت عمل کرنے ضرورت مگر یہ ماسے پتہ یہ چھپا ہوا اتھ ونانے توے تقدیر یہ چھپا ہوا حسن بصری رحمہ اللہ کرم بیان من کفر بالقدر یم تقدیر اس کور انکار فقط کفر بالاسلام تم کتھ اس کور انکار ثم قال ام پتہ فرمو ان اللہ خلق خلقا فخلقهم بقدر ربن کر مخلوق پودی کرن تقدیر اعتبار اور اچھنا یہ ایمان 50 وری برو یم کائنات کی تخلیق برو چھ گوم تقدیر پر عبداللہ بن عباس رضی اللہ تعالی عنہ سنوک یہ تقدیر چھ لیکھت جفت الاقلام ام پتہ فرماوان وقسم العجال بقدر انسان ہی زندگی چھ تقدیر اس مطابق کمس کوتا زندگی چھ یہ چھ متعین وقسم ارزاقهم بقدر یہند رزق چھ تقدیر اس مطابق لکھن والبلاء بقدر یہ مصائب مشکلات عظم چھ یم چھ تقدیر اس مطابق والعافیت بقدر اور اگر مس عافیت ملت چھ کتھ مطابق لکھت خاموش یہ چھپا ہوا راز یہ مانتا یہ ڈیوائن کوڈ حض اس بس سمجھا یہ پہ یہ ڈیوائن کوڈ اتھ پتہ لگن تقدیر اللہ تعالیٰ پہ ایمان پن کر انشاء اللہ اللہ تعالیٰ دیش توفیق تمہ کام کر اہل جنتن ہز کام آؤ مسل سمجھ صحابہ تہ کر یہ سوال اس کرو اوتام تہ عرض حض تم کیا فرما پیغمبر صاحب ایملو فکل میسر لما خلق اللہ تھی کرو عمل اور اللہ تعالیٰ کر تمس آسانی تک یم خطر سہ پود آمت یعنی یہ جنتی کن جہنمی تمس گھ سو وت آسان اور آخری چیز تاز وقت ووت اس نزدیک حس اس کت پہ بچو ان فتن نشن کچھ فتن چہ ہمگیر اکان فکر سنس نوجوانس امس اتھیزم امس الحاد امس کمیونزم امس سیکولرزم امس لبرلزم مختلف حملے یم کران بیک طرف سے شہواتن مز کران مبتلا اگر اتت بچو تیل گو سگمنڈ فرائڈ ہو انسان یم سائیکالجی آپ پھرمت سگمنڈ فرائڈ سہ دپان ساری رشتن ہند تعلقات العیاذ باللہ العیاذ باللہ سو بس یہ جنس نفسانی خواہشات پور کریں تمام تعلقات یمن گو اپری فتن پتہ وچو تھی ہمگیر کتیا فتن ونکس خاتون ہند جوانن وغیرہ اس کت پہ بچو زور پانچ نقطہ کر مختصر نزدیک اس کت پہ بچو حض اس کیا کر الاول الاقبال علی اللہ یہ بچن گڈنچ بنیاد الاقبال علی اللہ کیا مطلب اللہ تعالیٰ کن پن پان متوجہ کر فتن ہند زمانہ حتیٰ کہ حدیثس اندر آو یہ اصل فتن اس پتھر آنا بہت سہ بہتر پکن ول سند کھت یعنی صرف تکن جانکن یوت یہ گھر فتن من مبتلا بلکہ اکثر حدیث حذیفہ سند حدیث مزہ رضی اللہ تعالیٰ واردہ ثہ گئی تھی جنگلن من تتہ ثابت پن وتھر مگر یور وز گو عام سوسائٹی مز روزن تہ آ فتن ستن برت وہ کیا پہ کرو الاقبال علی اللہ
الله تعالى سكون بان بان متوجه كرو اشنا معنى نيك قل ان صلاتي ونسقي ومحياي ومماتي لله ايش كرو ناس ربس خطر بان بان وقف كرو ربس سيت بان الله لغاوي دنیاوی طور بالکل کوشش کریں کوشش کریں حت الامکان دنیا نشن زہت چھ ونان مطلب گو نہ کہ اس رٹو گوب گار یا کون ہست پتہ بس مگر سو دنیا نک لا تعلق نہ زہت تقوا چھ کر اختیار ورا چھ کر اختیار جیسے سن سالف اس کران تمے دنیا بقدری یوت تم ضرورت اس تیوت اس کر استعمال یت اس کشیر پر چھ ونان کھون چھ زند روزن خاطر زند چھ روزن کھن خاطر یہ سمجھن اس چھ کھوان تاکہ زند روزو مگر زند روزن چھ مقصد پر کھون وما خلقت الجن والانس الا ليعبدون اس کرو پانو پان گنت متوجہ ربس کن اس تو ساری چیزن مت پریارٹی اللہ تعالی سوز کان اوامر تہ منہیات منہیات مطلب یم حرام کردہ امور اس بچو یمشن دیم چیز الاقبال علی کتاب اللہ اللہ تعالی سن کتاب نہ ولزم یہ بنیش معاون یہ بنیش مددگار قران پڑھن قران حفظ کرن قران پر تدبر کرن قران پر تفکر کرن یوت اس قران مجید پنی زندگی سے وابستہ کرو اس بچو فتنہ نشن ماشاء الحمدللہ رہتین وول اللہ تعالی کرو زار پر رب العالمین دین اس توفیق سانی تتریات اس مت فیض و برکت نو امیدوار گسن تس من چ خصوصی طور بلکہ تس چ ونان یہ کمی کھل سری بارک اللہ فیق کر اتن تیم مولی صبا یتن نہ یت س ایت بین تلاوا یہ چھ رت قران کی اس بناو نہ صرف رمضان سے موجود قران پوری زندگی من بناو پنو سلیبس اس ان اللہ یرفع بهذا الاقوام کیا چھ حدیث بهذا الكتاب اقواما و یز الاخرین اللہ تعالی چھ ایمے کتاب سے عروج دت متن قومن اور اگر یہ کتاب پس پش ایت راو تیل چھ قومن اس من کو سونی اچھ عروج مسلمانن چھ عروج چھ زوال ان کنس اچھ پانی حالت اتنی اس میں واپس بی کتاب اللہ اس کو یہ کتاب دیت انشاء اللہ عروج اور تریم چیز کیا کرو اس اتمن اتا کہ حدیث ایت واریہ زیادہ پیغمبر صلی اللہ علیہ وسلم وقال الذين كفروا لولا نزل عليه القران جمله واحده یہ موجود ہے کافر منا ہے تو ہے کہ قران مجید بیک وقت نازل یہ علی پیغمبر صلی اللہ علیہ وسلم خطر چھنا تیر تیر فکر یہ سانی خطر کوتا اہم چھ یم چھو تے تان دیوا یہ قران مجید کیا دیت رب العالمین ایک وٹ یہ کیا گترو ہن وری نازل تو یمن یمن قذالک لنثبت به فؤادک ورتلناه قرانا ترتیلا اتن چھ ورتلناه ترتیلا یعنی قرانا ترتیلا تاکہ اش ام ستن تو دل مبارک مضبوط بنو تا استقامت دیوان یلی وقت تقاضا اعتبار کی ایت بین عین تو چھ یمن پر عمل کرن تہ چھ ملا استقامت تش روزان ڈاڑ کرتن لہذا قرآن مجید سے یوت اس پن پان مضبوط کرو قرآن بنو کتاب زندگی اس بچو کم نشن فتن نش اور تریم چیز اذا قصرت الفتن فاقبل على العباده یلی فتن ہز کثرت گچھ اس کرو عبادت یوت انسان عبادت من محو روزی آور روزی کم نشن بچی وچھ گڈنک چیز چھ اسہ یوت یہ چھن روحانی مجلس ون کنس اس مز کم کر غلط کلام بچے یہ ٹائمس اسی نیرو ونی نبر تس غابت کرن چن جایز کہ مگر کر اس وجہ شعور پتہ اس اسی گسو دنیا اس مود آور اس کرو تن غلط کلام اس مگر یتن بیٹھ اس گھنٹہ سوادس گھنٹہ ڈوڑس گھنٹہ گئے بچے یمو چیز نش یوت انسان مساجدن سید وابستہ روز مدارسن سید وابستہ روز عبادتن سید محو روز امس روزن جی روزی فتنہ نش محفوظ گو مساجد چھ لازم بناونی مدارس چھ لازم بناونی روحانی مجلس چھ لازم بناونی یتن درس و تدریس اسی یم چھ لازم بناونی تیل بچے انسان کمو نشن اس فتنہ نشن اور چوریم چیز اس علماء بلکہ ایتی چاہ حدیث مبارک امام مسلم رحمہ اللہ عبادتن فی الحرج فتنن مز عبادت کرن چی کہ ہجرت الیہ زن چی تی مسیتن ہجرت کرمز اللہ اکبر کتا ثواب چیز کتا اجر چی یوتا اجر چی تیمن صحابن امسا تیمن ہجرت کر تیو چی تیمیز جس فتنن مز عبادت کیا سوال چی نا کیا جیز تی کیا جی فتنن مز عبادت کرن یا پر حدیث سندر آو قبض الجمر انسان آش زن آش نار چھ نا کول چین دزوین کول چین رٹن اتس من یوتا مشکلات آ لہذا اس بناو یم سات فتنن ہز کثرت گھ روزو عبادت من محو یوت عبادت نوافل واجبات من محو روزو تیوت روزو اس فتن نشن دور اور ژورم چیز انتر پا یدیک و تقول یا اللہ دعا چھ بوڑ ہتھیار ا دعا سلاح یا ہو العبادہ دعا چھ بوڑ ہتھیار اس کرو اللہ تعالی ہزار پار یہ پٹ نبی رحمت صلی اللہ علیہ وسلم تی اس کران عبداللہ ابن عباس اللہ پٹ بچس رضی اللہ تعالی عنہ یلی اونٹس پٹ بہن کی من کیا ون سو معروف حدیث یتھ ونان چھ حدیث ابن عباس تر پٹ اشارہ لکھ مت واریہ علماء کرام الحمدللہ
آخرت پیٹھ تاتھ منز تعرف الی اللہ فی الرخا سختی منز تھون پروردگار یاد یعنی ییلی انسان تھائی آسانی منز اللہ تعالیٰ یاد اللہ تعالیٰ کر تھائی امس یاد سختی منز ییلی امس سختی آس لہذا انسان گژھ آسائش منز امس تمس ٹائم تھین ربس یاد ونکینس ٹائم بیمار ما اللہ تعالیٰ بچین اچھنا ار در حض اس تھو رب العالمین ونکینس یاد اس کرو رب سن ذکر ییلی پگہ آس تکلیف پتہ یہ اللہ تعالیٰ تھائی سون تہ خیال اور یم ساتن غزوہ خندقس منز خندق اس کھنان سینے مبارکس اس کن حض گنڈت یت غزوہ احزاب اس ونان نبی رحمت صلی اللہ علیہ وسلم شعر پران اشعار پران وچو اشعار کیا واللہ رب سن قسم لولا اللہ ما اہتدینا اگر نے اللہ تعالیٰ ہدایت دیا اس میلے نے ہدایت ولا تصدقنا ولا صلینا نہ کرو صدقے نہ پڑھو اس نماز یہ رب سن فضل ام پر فرمان فانزلن سقینت علینا رب کرکنا اس پر اطمینان عطا اس تہ ونکینس تت مجلس من رب العالمین اس پر لکھ پریشان رب تمن کر امن و امان عطا تمن کر پریشانی دور ام پر فرمان نبی رحمت صدمہ وثبت اقدام ان لاقینا رب یل اس ملاقات می دشمن سیت گچ اس کیز تھو اس تھو ڈٹ تا کر استقامت سان ان الاذا قد بغوا علینا تہ کیا جسان دشمن اس خلاف بغاوت کوئی دعا اصل چھ دعا گو دعا انسان بوڑ ہتھیار فتنن ہند دورس من روزی زیادہ دعا کر اللہ تعالیٰ نماز منظر منگان اللہ انی اعوذ بک من فتنۃ المسیح اس خطرناک مسئلہ کیا اس ووتان تہ کہ یہ ایمان سوز فتنہ یہ ملتبس چیز اور آخری چیز یہ پہ بس تہ کر ازیک موضوع سہ الالتفاف والانضمام الى فئات صالحة صابرة عارفة بالله اس بناو فتنن ہندس دورس من پنی صحبت کم ست نمبر اک الصالحة یم رت آسن رتن سید وتھو تو بہمو نمبر ز الصابرة یم صبر کرن ول آسن نمبر ترے العارفة بالله یم ربس پچھانن ول آسن تم گئی علماء تم گئی طالب علم مجلس کرو علماء ہند مجلس پن مجلسن من کرو دینی پروگرام تمن مجلسن من بہمو ان من خیر آل اس صبر کر والن ست اللہ تعالیٰ زان والن ست عالم ست ست بہمو اس روزو زیادہ کھت زیادہ فتنہ نشن اور یہ تمہ اکڑی حس یہ مقصد یہ اس کرو تھوڑا تی تنبیہ اس کرو اصلاح کرنچ کوشش اس کرو تنبیہ یم فتنک یم مسائل کیاز پی ذکر کرن تاکہ لک گھن الٹ کم کم مسائل بت گھن ول کیا کیا ہے کہ بت گھت اور میانے بچاو بات کیا اور بڑ بچاو بات اس روزو علماء ست وابستہ اس روزو تمن ست وابستہ یم اللہ تعالیٰ یاد کرن اس روزو مساجد ست وابستہ اس روزو صبر کرن والن ست وابستہ تاکہ اس بچاو یم فتنہ نش اللہ تعالیٰ کرو زار پار یہ کیا سا اس رت بوز ربا یہ کر سانین حسناتن اندر درج اگر کانہہ خطا گو رب العالمین تس درگزر منگان اور تہ سارنی ہند مشکور و ممنون اللہ تعالیٰ دین تہ سارنی جزائے